الحمد لله، الحمد لله الذي هدانا لهذا وما كنا لنهتدي لولا أن هدانا الله. أما بعد، أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. قل أعوذ برب الفلق، من شر ما خلق، ومن شر غاسق إذا وقب، ومن شر النفاثات في العقد، ومن شر حاسد إذا حسد. صدق الله العظيم. محترم حضرات، میانیو عزیز ساتھیو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ سون یہِ کورس آو عربی سیکھیں قرآن سمجھیں آسان طریقے سے۔ ییٚمہِ کورسُک چھُ آز اسہِ بٔہمہِ سبقُک گۄڈٕنیُک حصہٕ، گۄڈٕنیُک پارٹ۔ یتھ بٔہمِس سبقس منٛز ہیٚچھو أسۍ، یعنی بٔہمِس سبقس تام 144 نٔے الفاظ، یِم قرآنِ پاکس منٛز 31,638 لٹہِ استعمال چھِ گٔمٕتۍ۔ 31,638 لٹہِ استعمال چھِ گٔمٕتۍ۔ یِتھ پٲٹھۍ چھُ اکھ کثیر تعداد الفاظ أسۍ ہیٚچھان، تِہُنٛد مطلب معنی ہیٚچھان، ییٚمہِ کہِ ذٔریعہٕ اسہِ قرآنِ پاک سمجھُن آسان چھُ گژھان۔ أزیُک یہِ سبق چھُ، آز چھُ سورۃ الفلق۔ چونکہ سورۃ الفلق تہٕ سورۃ الناس، اتھ چھِ ونان معوذتین، یعنی حفاظت، رۄبس نِش پنٕنۍ پروٹیکشن حٲصِل کرٕنۍ، پننِس رۄبس نِش بچاو، تحفظ حٲصِل کرُن۔ تہٕ یِتھ پٲٹھۍ چھُ یہِ دُعا۔ یِم دۄنوَے سورہ، سورہ فلق ٲسۍتن یا سورہ ناس، یہِ چھُ دُعا۔ یُس اسہِ انسانس چھُ دُشمن چھِ، حسد کرن وٲلۍ یا یِم نۄقصان چھِ یژھان، سحر چھِ کران، جادو چھِ کران کٲنٛسہِ، تہٕ تمہِ خٲطرٕ چھِ یہِ پروٹیکشن۔ یہِ چھِ اسہِ حفاظت، دُشمنن نِش حفاظت۔ تہٕ امہِ ٲسۍ حضرت نبی پاک صلی اللہ علیہ وسلم، تِم ٲسۍ ہر فرض نماز پتہٕ معوذتین، سورہ فلق، سورہ ناس اور سورہ اخلاص اکہِ لٹہِ پران، بلکہ فجر تہٕ مغربس منٛز، مغرب پتہٕ ٲسۍ فرض نماز پتہٕ ترٛیٚیہِ ترٛیٚیہِ لٹہِ نبی پاک صلی اللہ علیہ وسلم امِچ تلاوت کران۔ اس لیے امِچ عظمت، یہِ چھُ اسہِ دُعا خٲطرٕ تہِ ہٮ۪کو أسۍ یہِ پٔرِتھ، اور امیُک مطلب معنی، اتھ منٛز کیٛاہ چھُ اللہ تبارک و تعالیٰ ہن سانہِ خٲطرٕ پیغام تھوٚومُت، تہِ وٕچھو أسۍ۔ اللہ تبارک و تعالیٰ چھُ فرماوان، قل، قل، قل پوٚرُو تۄہہِ امہِ برونٛٹھ تہِ، یہِ چھُ یِوان قال یقول سے قل، امرُک صیغہٕ۔ اس نے کہا، قل گوٚو کہہ دیجیے، یا رسول اللہ صلی اللہ علیہ وسلم، اے اللہ کے نبی صلی اللہ علیہ وسلم، کہہ دیجیے، قل، کہہ دیجیے، قل، کہہ دیجیے۔ قل، قل اعوذ، اعوذ پوٚر اَسہِ اَمہِ برونٛٹھ تہِ۔ اَصٕل چھُ لفظ عاذ یعوذ۔ ہاں؟ تہٕ تٔمۍ منٛز چھُ بنیومُت اعوذ، میں پناہ میں آتا ہوں۔ میں، یہِ چھُ اَسہِ اَمہِ برونٛٹھ تہِ پوٚرمُت واریاہ لَٹہِ۔ ہاں؟ تعوذس منٛز تہِ پَریو اَسہِ۔ اعوذ، میں پناہ میں آتا ہوں۔ یعوذ، وہ پناہ میں آتا ہے۔ أسۍ چھِ پَران، اَسہِ چھُ ییٚتٮ۪تھ پَرُن نعوذ گوٚو اے ہم پناہ میں آتے ہیں۔ یہِ چھُ تَمے آیہِ، ییٚمہِ آیہِ اَسہِ پوٚرمُت چھُ۔ ییٚلہِ پَرو أسۍ اعوذ، میں پناہ میں آتا ہوں۔ قل، کہہ دیجیے، میں اعوذ، کیٛاہ چھُ لفظ؟ اعوذ۔ اعوذ، میں پناہ میں۔ قل اعوذ، کہہ دیجیے کہ میں پناہ میں آتا ہوں۔ برب الفلق، ب، رب ال ب معنی سے۔ پتہٕ چھُ لفظ وٕچھُن، یہِ جملہٕ وٕچھُن، یا لفظ سینٹنس کیٛاہ چھُ وَنان، کِتھ پٲٹھۍ گژھِ تَتہِ معنی، یا تَمہِ لحاظ چھُ اَسہِ خیال تھاوُن۔ یہِ چھُ اَسہِ پوٚرمُت پَتھ کُن سٔتمِس سبقس منٛز کہِ یُس حروفِ جر چھِ آسان، یہِ چھُ آسان وٕچھُن اَسہِ کَتھ زبٲنۍ منٛز کِتھ پٲٹھۍ چھُ استعمال گوٚمُت، تِم تہِ اہلِ زبان کِتھ پٲٹھۍ چھِ استعمال کران، تٔتھۍ منٛز چھُ اَسہِ تہِ، تَمے لحاظ چھُ اَسہِ تہِ استعمال کرُن۔ برب الفلق، فلق۔ ییٚتہِ وَنو بہٕ تۄہہِ برب الفلق۔ یُس یہِ فلق چھُ، فلق، ییٚتٮ۪تھ چھُ مطلب چھُ ییٚتٮ۪تھ صبح، مگر معنی کیٛاہ چھُ یہِ؟ فلق کَتھ چھِ أسۍ وَنان؟ فلق، فالق الاصباح، صبح یُس یہِ روشنی چھِ یِوان۔ فلق کے معنی ہے اصل میں پھاڑنا، پھاڑنا، توڑنا، ٹُکرٕ کرٕنۍ، اَتھ چھِ وَنان فلق۔ تہٕ ییٚتنَس کیٛاہ مُراد چھُ، کیٛازِ چھُ یہِ لفظ استعمال گوٚمُت؟ ییٚلہِ اَمہِ گۄڈٕ چھُ آسان 2-3 گٲنٛٹہٕ برونٛٹھ، اگر أسۍ وٕچھو وٕنی، وٕنیُک ییٚمہِ ٹایمہٕ وٕنکٮ۪س بجے 8:45، ییٚمہِ برونٛٹھ اگر أسۍ 2-3 گٲنٛٹہٕ برونٛٹھ وٕچھو أسۍ، سٲرسٕے یَتھ وادی کشمیٖر سانہِ یَتھ انہِ گوٚٹ اوس۔ انہِ گوٚٹُے انہِ گوٚٹ اوس، سُہ اندھیرا یُس چھایا ہوا تھا۔ اللہ تبارک و تعالیٰ سٕنٛز طاقت، اللہ تبارک و تعالیٰ سٕنٛز فورس، بلکہِ اللہ تبارک و تعالیٰ سٕنٛز قۄدرت کہِ کِتھ پٲٹھۍ چھِ یہِ روشنی گژھان پٲدٕ۔ یہِ چھُنہٕ ہمارے بس کی بات نہیں ہے۔ أسۍ ہٮ۪کو نہٕ یہِ کٔرِتھ کینٛہہ۔ یہِ چھُ مُشکِل، بلکہِ یہِ چھُ اَسہِ نِش نامُمکِن۔ کہِ انہِ گوٚٹ، یوٗت انہِ گوٚٹ یہِ کرُن دوٗر، اور اللہ تبارک و تعالیٰ اتھ پٔتۍ کِنۍ چھُ خۄداے سُنٛد قۄدرت۔ یہِ گوٚژھ اَسہِ یہِ تصوُر گژھُن پٲدٕ، یہِ خیال گوٚژھ اَسہِ گژھُن کہِ کِتھ پٲٹھۍ چھُ اللہ تبارک و تعالیٰ یہِ انہِ گوٚٹ ختم کران اور اس کو پھاڑتے ہوئے، چیرتے ہوئے، جو صبح ہے، صبح کی روشنی جو ہے وہ اس کو پھاڑتے ہوئے، چیرتے ہوئے اس راستہ نکالتا ہے اور پتہٕ چھِ اتھ انہِ گٔٹِس کران ختم، اس کو ٹکڑے کر دیتا ہے، ہاں، پھاڑ دیتا ہے اس کو۔ تٔتھۍ چھِ ونان فلق۔ تہٕ وۄنۍ چھِ أسۍ ییٚتٮ۪تھ مطلب اَمیُک نِوان صبح۔ ہاں، اتھ پٔتۍ کِنۍ چھُ وہ فورس، طاقت، ٹکڑے کرنا، اور روشنی جو ہے وہ اس کو جو ہے چیرتے ہوئے نکل آتی ہے۔ ہاں، پتہٕ چھِ یِوان یہِ روشنی، پتہٕ چھِ ونان وٕچھان أسۍ گاش۔ آفتابٕچ روشنی پتہٕ چھِ أسۍ وٕچھان، أسۍ گاش وٕچھان، مگر اتھ پٔتۍ کِنۍ چھُ رۄب سٕنٛز قۄدرت، اتھ پٔتۍ کِنۍ چھُ رۄب سُنٛد طاقت، اتھ پٔتۍ کِنۍ چھُ رۄب سٕنٛز عظمت، یُس یہِ انہِ گوٚٹ چھُ ختم کران۔ تَمہِ سۭتۍ، تَمے چھِ أسۍ وَنان وۄنۍ معنی، مطلب چھُ ییٚتنَس صبح کے رب کی۔ رب چھِ أسۍ وَنان رب کی، ییٚتہِ بِ چھُ گژھان کی، بِ کی۔ قل، کہہ دیجیے، اعوذ، میں پناہ میں آتا ہوں، برب الفلق۔ فلق چھُ مطلب صبح۔ اَتھ کَرو معنی ییٚتنَس أسۍ صبح۔ صبح کے رب کی، صبح کے رب کی، صبح کے رب کی۔ ہاں، میں پناہ میں آتا ہوں صبح کے رب کی۔ یعنی صبحُک یُس رب چھُ، تٔمۍ سٕنٛدِس پناہس منٛز چھُس بہٕ یِوان۔ یُس صبحُک تہِ چھُ رب، یُس یہِ صبح چھُ اَسہِ ہاوان، أسۍ چھِ وٕچھان روشنی، اَمیُک اَتھ پٔتۍ کِنۍ یُس اللہ تبارک و تعالیٰ سٕنٛز قۄدرت چھِ، أسۍ چھِ تٔمۍ سٕے مانان اور تٔمۍ سٕنٛدسٕے پناہس منٛز چھِ یِوان، ییٚمِس یوٗتاہ طاقت عظمت چھِ کہِ سُہ چھُ یہِ اَنہِ گوٚٹ ختم کران۔ ہاں، أسۍ چھِ تٔمۍ سٕنٛدسٕے پناہس منٛز یِوان۔ قل، کہہ دیجیے، اعوذ، میں پناہ میں آتا ہوں، صبح کے۔ گوٚو کلیئر یہِ؟ قل، معنی، قل، کہہ دیجیے، اعوذ، میں پناہ میں آتا ہوں، برب الفلق، صبح کی رب کی۔ صبح کے، رب کی۔ صبح کے، رب کی۔ برب الفلق، فلق، ہاں، صبح کے رب کی۔ اچھا، یہیں سے، صبح کے، رب کی۔ صبح کے رب کی پناہ میں آتا، میں پناہ میں آتا ہوں صبح کے رب کی۔ گوٚو کلیئر یہِ گۄڈٕنیُک؟ اَمہِ پتہٕ چھِ أسۍ منٛگان، یعنی گۄڈٕنیُک چھُ میں پناہ میں آتا ہوں صبح کے رب کی۔ اَمہِ پتہٕ چھِ دوٚیِم آیت۔ من شر۔ من معنی؟ منہ۔ جلدی پڑھیے۔ منہ، اس سے۔ منہم۔ ان سے۔ ان سب سے۔ منک۔ آپ سب سے۔ منکم۔ آپ سب سے۔ منک۔ منک۔ آپ سے۔ منک۔ آپ سے۔ منکم۔ آپ سب سے۔ منی۔ مجھ سے۔ مجھ سے۔ منا۔ ہم سب سے۔ ہاں، من شر، شر سے۔ من شر۔ من شر، شر سے۔ شر کیا گوٚو؟ شر گوٚو تکلیف۔ تکلیف۔ ہاں؟ شر گوٚو تکلیف۔ ہاں، کٲنٛسہِ تکلیف واتُن۔ شر چھُنہ، شر چھُ واریاہ قٕسمٕکۍ۔ یِمن تمام شرو نِش۔ من شر، شر سے۔ ما، جو، ما معنی؟ جو۔ مےٚ چھُ تۄہہِ اَمہِ برونٛٹھ تہِ واریاہ لَٹہِ ووٚنمُت، ما چھِ گژھان خاص طور پر ترٛٮ۪ن معنی منٛز استعمال۔ اَکھ چھُ گژھان ما، من رب، ما دینک، ما، آپ کا دین، یہِ چھُ اَسہِ پَتہ، چھُنہ پَتھ کُن تہِ پوٚرمُت، ما دینک، آپ کا دین کیا؟ گوٚو ییٚتہِ چھُ گژھان أکِس جایہِ چھُ گژھان کیا؟ سوالیہ جملہٕ۔ بیٚکِس جایہِ چھُ گژھان ما فعل، ما فعلت، ما فعلت، میں نے نہیں کیا۔ ما فعلنا۔ گوٚو بیٛاکھ پَریو اَسہِ اَمہِ پَتہٕ نہیَس معنیَس منٛز، نفیَس منٛز۔ تہٕ بیٛاکھ چھُ گژھان جو۔ بیٛاکھ چھُ گژھان الذی، الذین، تٔتھۍ معنیَس منٛز۔ ما ییٚتہِ چھُ سُے معنی، جو۔ شر سے جو خلق، اس نے پیدا کیا۔ جو اس نے اللہ تبارک و تعالیٰ، والقدر خیرہ و شرہ، اچھی اور بری تقدیر پر بھی میں ایمان لایا ہوں۔ یہِ چھُنہ اَسہِ پوٚرمُت، ہاں؟ یہِ چھُ اَسہِ پتہ۔ اَسہِ چھُ ایمان اوٚنمُت خۄداے سٕنٛدِ طرفہٕ، یہِ کینٛژھا شر خیر چھُ یِوان، سُہ چھُ من اللہ تعالیٰ، وہ اللہ کی طرف سے ہے۔ ییٚتہِ چھِ أسۍ پران من شر، شر سے، اس شر سے ما خلق، جو اس نے پیدا کیا۔ اللہ تبارک و تعالیٰ چھُ خٲر تھوٚومُت دُنیاہَس منٛز، شر تہِ تھوٚومُت، ہاں؟ لیکن اب ہمیں اس سے بچنا ہے۔ مخلوقات چھِنہ دۄیو قٕسمو، أڑۍ چھِ نفع واتناوان، أڑۍ چھِ نۄقصان واتناوان۔ یِتھے پٲٹھۍ چھِ جِنن منٛز تہِ اکھ مخلوقات چھِ، کینٛہہ چھِ فٲیدٕ واتناوان، کینٛہہ چھِ نۄقصان واتناوان، کینٛہہ چھِ عبادتس منٛز مشغوٗل، کینٛہہ چھِ ضرر تہِ واتناوان۔ یِتھے پٲٹھۍ چھِ یِم تہِ مخلوقات چھِ رۄبہٕ سٕنٛدۍ، یِم اَسہِ نۄقصان ہٮ۪کن واتنٲیِتھ، أسۍ چھِ تِمن سارنٕے نِش پناہ منٛگان پننِس رۄبس۔ پننِس رۄبہٕ سٕنٛز پروٹیکشن چھِ أسۍ منٛگان تِمن تمام مخلوقاتن نِش یِم اَسہِ شر ہٮ۪کن واتنٲیِتھ، یِم اَسہِ نۄقصان ہٮ۪کن واتنٲیِتھ، یِم اَسہِ حسد ہٮ۪کن کٔرِتھ، یِم اَسہِ سحر ہٮ۪کن کٔرِتھ، یِم اَسہِ جادو ہٮ۪کن کٔرِتھ اَسہِ پٮ۪ٹھ، ہاں، یِمن سارنٕے یِم تہِ اَسہِ تکلیٖف ہٮ۪کن واتنٲیِتھ، کُنہِ تہِ رنٛگہٕ تکلیٖف ہٮ۪کن، مُشکِلاتن منٛز کرن اَسہِ پریشان کرن اَسہِ، تِمن سارنٕے مخلوقاتن نِش چھِ أسۍ پناہ منٛگان۔ وۄنۍ چھُنا دُعا یہِ؟ من شر ما خلق، اس شر سے ما جو خلق، اس نے پیدا کیا۔ خلق، اس نے پیدا، خلق، ہاں، خلقوا، ان سب نے پیدا کیا۔ خلقت، خلقتم، خلقت، خلقنا، ہم سب نے پیدا کیا، ہے نا؟ یِتھے پٲٹھۍ چھُ ما خلق، جو اس نے پیدا کیا۔ ہر شر سے، من شر، اس شر سے ما خلق، جو اس نے پیدا کیا۔ گوٚو کلیئر یہِ؟ پتہٕ چھِ اَمہِ پتہٕ، یِم گٔے زٕ آیتہٕ، اَمہِ پتہٕ چھِ ترٛےٚ آیتہٕ اَسہِ پرنہِ۔ اَتھ منٛز چھِ پانٛژھ آیتہٕ۔ تِمن ترٛٮ۪ن آیتن منٛز چھِ ییٚمِچ وضاحت۔ کَمِچ؟ ییٚمہِ شرٕچ۔ یُس یہِ شر چھُ، شر چھُ واریاہ قٕسمٕکۍ، چھُنہ؟ کانٛہہ چھُ کٲنٛسہِ جادو کران، کانٛہہ چھُ کٲنٛسہِ تکلیٖف واتناوان، کانٛہہ چھُ ذہنی لحاظ پریشان کران، ٹارچر کران، کانٛہہ چھُ مطلب تُہٕنٛز وَتہٕ تنٛگ کران، یا کُنہِ تہِ رنٛگہٕ پریشان کران۔ یِمن سارنٕے شرن نِش چھُس بہٕ پناہ منٛگان۔ مگر ترٛٮ۪ن چیٖزن ہٕنٛز چھِ یَتھ منٛز، ترٛٮ۪ن بڑٮ۪ن شرن نِش چھُ اللہ تبارک و تعالیٰ اَسہِ ہیٚچھناوان، تِمو نِش تہِ مٔنٛگِو پناہ۔ پننِس رۄبہٕ سٕنٛز پروٹیکشن کٔرِو حٲصِل تِمن ترٛٮ۪ن شرن نِش تہِ۔ ترٛےٚ شر چھِ بٔڑۍ ترٛےٚ شر۔ گۄڈٕنیُک شر فرمووُکھ، اکھ چھُ غاسق، اکھ فرمووُکھ غاسق، غاسق گوٚو انہِ گوٚٹ۔ انہِ گٹہِ نِش تہِ چھِ پناہ منٛگُن۔ دوٚیِم فرمووُکھ نفاثہ، نفاثات، نفاثات، ہاں، نفاثہ، پھونکے مارنے والیوں کے شر سے۔ پھونکے مارنے والے، یِم جادو چھِ کران، سحر چھِ کران، تِمن نِش تہِ مٔنٛگِو پناہ۔ اور ترٛیٚیِم چھُ حاسد، حسد کرن والٮ۪ن نِش تہِ مٔنٛگِو پناہ۔ ترٛےٚ شر، ہاں؟ یِم چھِ ترٛےٚ شر اَسہِ پرٕنۍ ترٛٮ۪ن آیتن منٛز۔ اَمہِ پتہٕ چھِ پران أسۍ من شر ما خلق و من شر، و معنی، من معنی، و من شر، و من شر غاسق، غاسق گوٚو اندھیرے، اندھیرا، اندھیرے کے، اور اندھیرے کے سے۔ چھا ٹھیٖک گژھان یہِ؟ کلیئر گوٚو یہِ؟ غاسق معنی اندھیرا، غاسق اندھیرے کے شر سے، ومن شر غاسق اندھیرے کے شر سے۔ اذا، اذا معنی جب، اذا معنی جب، اذا معنی جب، اذا وقب، اذا جب وہ چھا جائے، اذا جب، وقب، وقب، جب وہ چھا جائے، اذا وقب۔ اذا ییٚلہِ ماضیَس پٮ۪ٹھ چھُ اکھ قٲیدٕ، اکھ پَرو أسۍ برونٛٹھ کُن۔ ییٚلہِ ماضیَس پٮ۪ٹھ چھُنا وقب، یہِ چھُ ماضیُک صیغہٕ، ورب۔ ییٚلہِ ماضیَس پٮ۪ٹھ وربَس پٮ۪ٹھ یِیہِ اذا، تَتھ چھُ گژھان پریزنٹ ٹینس، ہاں، سُہ چھُ بَنان پریزنٹ بَنان۔ اذا جب وہ چھا جائے، ییٚلہِ اَنہِ گوٚٹ گژھِ پوٗرٕ پٲٹھۍ یہِ چھاونہٕ، ییٚلہِ پوٗرٕ اَنہِ گوٚٹ گژھِ، تَمہِ شرٕ نِش تہِ چھُس بہٕ پناہ منٛگان۔ یہِ اَنہِ گوٚٹ چھُنا، اَنہِ گٔٹِس منٛز چھُ، وٕچھِو تُہۍ، وٕچھِو، أسۍ چھِ کَران کٲم کار، ہاں؟ دۄہَس چھِ أسۍ آسان کامہِ سۭتۍ مشغوٗل۔ دۄہَس چھُنہ شیطان گژھان تیوٗت زور کینٛہہ۔ عبادت، نماز تہِ چھِ پَران اور کیٛاہ کَران، تَمہِ پَتہٕ چھِ أسۍ پَنٕنۍ کٲم تہِ کَران تہٕ رۄپَے تہِ چھِ زینان۔ مگر ییٚمہِ ساتہٕ مجموعی طور وٕچھو نا، ییٚلہِ کانٛہہ اَکھ موٚزوٗر اَکھ، سُہ چھُ دۄہَس کَران موٚزوٗرۍ، شامَن چھُ اللہ تعالیٰ بَچٲیِن، پَتہٕ چھُ یِمنٕے پونٛسَن کَران غلط۔ کانٛہہ چھُ موبایل وٕچھان شامَن، آسان چھُ فری، وٕچھان چھُ غلط غلط چیٖز۔ ٹی وی چھُ وٕچھان، باقی چیٖز چھُ وٕچھان، بُرٲیِیَن منٛز چھُ مُلوث گژھان، أڑۍ چھِ راتَس پٮ۪ٹھ مُلوث گژھان بُرٲیِیَن منٛز، گۄنہَن منٛز۔ تہٕ یہِ چھُ اَکھ بوٚڑ شر اَکھ، کیٛازِکہِ ذہن چھُ خٲلی آسان۔ اور اَمہِ ساتہٕ خٲلی ذہنَس منٛز کٲم چھُنہٕ آسان کَران اِنسان کِہیٖنۍ اَمہِ ساتہٕ۔ اَمہِ ساتہٕ چھُ شیطان سُنٛد حملہٕ زیادٕ گژھان۔ اِنسان چھُ شامَن، اَمے فرمووُکھ کہِ شامَن چھُ سُنت چھُ کہِ عشاء نماز پَتہٕ گوٚو جلدی فِکِر کَرٕنۍ شۄنٛگنٕچ۔ پَتہٕ چھُ اِنسان کَتھَن منٛز گژھان مشغوٗل اور پَتہٕ چھِ بُرٲیی اَکھ أکۍ سٕنٛز غٲبت کَران، باقی چیٖز کَران، باقیَن بُرٲیَن منٛز گژھان مُلوث۔ اَمے چھُ بہتر کہِ عشاء پَتہٕ جلدی شۄنٛگنٕچ فِکِر کَرٕنۍ۔ اور سُہ اَنہِ گوٚٹ چھُ، تَتھ منٛز چھِ زیادٕ گۄناہ گژھان۔ اَنہِ گٔٹِس منٛز چھِ زیادٕ گۄناہ گژھان۔ اور خۄدا رٔچھِن، بیٚیہِ ہٮ۪کَن حٲدثات، وٲرۍدات تہِ ہٮ۪کَن گٔژھِتھ۔ اَنہِ گٔٹِس منٛز یُس وٲرۍدات گژھان چھُ، سُہ چھُ بَڑٕ خطرناک گژھان۔ نار لوٚگ کُنہِ جایہِ یا کانٛہہ خۄدا رٔچھِن کینٛہہ گوٚو، تہٕ اَنہِ گٔٹِس منٛز چھُ گژھان پَنُن پان بَچاوُن مُشکِل۔ وسٲیِل چھِ کم آسان، بٮ۪مار گوٚو، خۄدا رٔچھِن کینٛہہ گوٚو، اَنہِ گٔٹِس منٛز چھِ وسٲیِل کم آسان۔ تہٕ اَمے چھِ باقی چیٖز، ہر کانٛہہ چیٖز۔ یعنی یُس انہِ گٔٹِس منٛز شر چھُ، تٔمۍ ساروی شرو نِش چھُس بہٕ پناہ منٛگان، یہِ انہِ گوٚٹ گژھِ پوٗرٕ پٲٹھۍ قٲیِم دٲیِم۔ تَمے چھُ فرماوان، اس شر سے، اندھیرے کے شر سے، اذا وقب، جب وہ چھا جائے۔ چھا جائے مطلب ییٚلہِ سُہ پوٗرٕ پٲٹھۍ گژھِ قٲیِم، ییٚلہِ کمالس پوٗرٕ گژھِ انہِ گوٚٹ۔ ٹھیٖک چھا؟ ومن شر غاسق۔ ترجمہ کیجیے، ومن شر غاسق، اور ومن شر غاسق، اندھیرے کے شر سے۔ اَتھ چھُ یورے کرُن اَسہِ۔ ومن شر غاسق، اور اندھیرے کے، اذا وقب، جب وہ چھا جائے۔ جب وہ چھا جائے، ہاں؟ غاسق، یتھ چھُ اَسہِ یورے یُن ترجمہٕ کران کران۔ ومن شر غاسق، اور اندھیرے کے شر سے۔ شر سے، اذا وقب، جب وہ چھا جائے۔ غاسق چھُ گۄڈٕ تھوٚومُت، غاسق کے معنی ہے اندھیرا۔ ومن شر غاسق، اور اندھیرے کے شر سے۔ اذا وقب، جب وہ چھا جائے۔ اَمہِ پتہٕ چھُ بیٛاکھ شر اَسہِ، یہِ گوٚو گۄڈٕنیُک شر، ہاں؟ یتھ اللہ تبارک و تعالیٰ ییٚمیُک تذکرٕ چھُ کران۔ ومن شر نفاثات، نفاثة، ومن شر النفاثات، نفاثات۔ نفا، یتھ چھُ تشدیٖد ییٚتنَس تہِ، ہاں؟ زٕ تشدیٖد۔ من شر النفاثات۔ نفاثات۔ یہِ چھُ نفاثة۔ نفاثة چھُ واحد۔ نفاثة، ہاں؟ کیٛاہ چھُ؟ واحد۔ نف، نوٗن، فے، فا۔ نفا۔ صاد۔ نفاثة۔ نفا۔ ثة۔ نفاثة گوٚو پھونک مارنے والی۔ پھونک مارنے والی۔ ییٚتہِ چھُ مُراد نفس۔ اور نفس چھُ عربیَس منٛز مونث۔ تُہۍ تھٲیِو یاد، ہاں؟ نفس چھُ مونث۔ تو جو نفس ہے، اس میں مذکر بھی آتا ہے، اس میں مونث بھی آتا ہے۔ دۄنوَے خٲطرٕ، دۄنوٕنی ہٕنٛدِ خٲطرٕ چھُ نفاثات، پھونکے مارنے والیوں کے شر سے۔ یعنی تَتھ منٛز چھُ مذکر تہِ مُراد، تَتھ منٛز چھُ مونث تہِ مُراد۔ ییٚتہِ چھُ نفس گوٚمُت یہِ استعمال۔ ومن شر النفاثات۔ ومن شر النفاثات۔ پھونکے مارنے والیوں کے شر سے۔ پھونکے مارنے والیاں۔ چھُنا جمع؟ ہاں؟ پھونکے مارنے والیوں کے شر سے۔ دیکھیے، نبی پاک صلی اللہ علیہ وسلمن پٮ۪ٹھ تہِ آیہِ سحر کرنہٕ اور تمیُک اثر روٗد۔ حضرت نبی پاک صلی اللہ علیہ وسلم ٲسۍ طعام کران اور تمہِ پتہٕ اوس باسان تِمن، مےٚ کھیوٚوا، مےٚ کوٚرا طعام کِنہٕ کِہیٖنۍ۔ امیُک اثر روٗد دُنیہکٮ۪ن معاملن منٛز روٗد کینٛہہ۔ یہِ اوس اثر سحرُک۔ اس لیے سحر چھُ، یہِ چھُ پتہٕ وتہٕ امیُک، یہِ چھُ ثبوٗت مِلان امیُک۔ ہاں، یِتھے پٲٹھۍ کہِ نظر لگ جانا، اس کا بھی ثبوت ہے۔ العین حق۔ تو یِتھے پٲٹھۍ چھُ نظر کا لگ جانا حق ہے۔ نظر تہِ چھِ لگان اور جادو تہِ چھُ یِوان کرنہٕ، سحر تہِ چھُ یِوان کرنہٕ۔ اللہ تبارک و تعالیٰ بچٲیِن اَسہِ۔ ہاں؟ وۄنۍ چھُ تَمہِ خٲطرٕ چھُ آسان پتہٕ اَسہِ صحیح رِسورس وٕچھِنۍ کہِ تَمِکۍ مٲہِر کم چھِ۔ ہاں؟ یِتھے پٲٹھۍ چھُنہٕ گژھُن تٔمِس نِش یُس ییٚتہِ سون ایٖمان تہِ گژھِ ضایع، یُس نہٕ پانہٕ ییٚمۍ سُنٛد عقیٖدٕ صحیح آسہِ نہٕ کینٛہہ، تٔمِس گژھو، سُہ آسہِ نہٕ نمازِ ہُنٛد پابنٛد کینٛہہ، پتہٕ گژھو أسۍ تٔمِس نِش، اللہ تعالیٰ بچٲیِن۔ تَتہِ چھُ خطرٕ آسان پنُن ایٖمان تہِ تہٕ تٔمِس چھُ آسان آلریڈی گوٚمتُے۔ اَمے چھُ وَمِن شَرِّ النَّفَّاثَاتِ، پھونکے مارنے والیوں کے شر سے۔ نفاثات کیٛاہ کمن چھِ وَنان؟ پھونکے مارنے والیاں۔ ہاں، پھونکے مارنے والیاں۔ پھونکے مارنے والیاں، تٔتھۍ چھِ أسۍ وَنان پھونکے مارنے والیوں کے شر سے۔ اور پھونکے مارنے والیوں کے شر سے۔ سمجھ آوا یہِ؟ ہاں، تہٕ کمن؟ گِرہُن۔ چھُنہ؟ پتہٕ پن داو ولان کُنہِ تہٕ کر دِوان تَتھ پھۄکھ۔ یا کیٛاہ کیٛاہ چھِ کران تِم؟ تَتھ پٮ۪ٹھ پران کینٛہہ منتر پران، کینٛہہ پران، پتہٕ دِوان پھۄکھ تَتھ، کران تَتھ گنٛڈان ونٛڈان سُہ۔ وَمِن شَرِّ النَّفَّاثَاتِ فِي الْعُقَدِ، گِرہوں میں۔ فی معنی فی العقد، عقد چھِ وَنان گِرہُن، گِرہ۔ ہاں۔ عقد۔ عقد۔ یہِ چھُ جمع۔ عقد۔ فی العقد۔ فی العقد۔ اور پھونکے مارنے والیوں کے شر سے گرہوں میں، یا گرہوں میں پھونکے مارنے والیوں کے شر سے، گرہوں میں پھونکے مارنے والوں کے شر سے۔ اور گرہوں میں پھونکے مارنے والوں کے شر سے۔ ومن شر النفاثات فی العقد۔ اور گرہوں میں پھونکے مارنے والوں کے شر سے۔ یِم گنٛڈن پٮ۪ٹھ پھۄکھ دِنۍ پتہٕ، پتہٕ والُن، پتہٕ پرُن تتھ منتر کینٛہہ پرُن نا، پتہٕ دِنۍ پھۄکھ، پتہٕ واتناوُن بیٚکِس نۄقصان، تکلیف واتناوُن بیٚکِس۔ تمہِ شرن، یہِ تہِ چھُ خطرناک شر۔ یہِ چھُنہ یِوان غٲر موجوٗدگی منٛز کرنہٕ، یہِ چھُنہٕ یِوان بُتھِ کَنٮ۪تھ کرنہٕ کینٛہہ، یہِ چھُ یِوان پٔتۍ کِنۍ یہِ حملہٕ کرنہٕ۔ اَمے چھُ ییٚتنَس آمُت اَمیُک تہِ تذکرٕ۔ اَکھ چھُ آمُت اندھیرے کے شر سے، اَنہِ گَٹہِ نِش شرٕ نِش، ییٚلہِ سُہ پوٗرٕ اَنہِ گوٚٹ چھانہٕ یی۔ اور دوٚیِم چھُ گرہوں میں، اور گرہوں میں پھونکے مارنے والوں کے۔ کٔژ گٔے؟ ترٛیٚیِم چھُ ومن شر، ومن حاسد۔ حاسد گوٚو حسد کرنے والا۔ حاسدون، یہِ چھُ سُے، یُس اَسہِ جمع چھُ ہیٚچھمُت۔ واو نون بڑھانے سے یا نون بڑھانے سے جمع بن جاتا ہے۔ حاسد، حاسدون اور حاسدین۔ حاسدین، تٔمِس چھِ حاسدین واریاہ۔ حاسدین، اس کے حاسدین بہت ہے۔ حاسدین یعنی حسد کرنے والے۔ حاسدین، اس کی واحد ہے حاسدین۔ ومن شر حاسد۔ حسد معنی حسد کرنا، ہے نا؟ اس نے حسد کیا۔ حاسد چھِ ونان حسد کرنے والا۔ اور حسد کتھ چھِ أسۍ ونان؟ حسد چھِ ونان، یعنی انسان تھایہِ یہِ سونچ کہ جو کسی شخص کو، آپ کو جو نعمت ملی ہے، سۄ نعمت گٔژھ تۄہہِ چھیننہٕ یِنۍ، سۄ گٔژھ مےٚ مِلٕنۍ۔ یا اگر نہٕ مےٚ مِلہِ، مےٚ تہِ متہٕ مِلہِ تن، أمِس گٔژھ یہِ چھیننہٕ یِنۍ۔ یعنی اتھ منٛز چھُ وُلٹہٕ، یہِ چھِ دِلٕچ بٮ۪مٲرۍ اکھ۔ ہاں، یہِ چھِ دِلٕچ بٮ۪مٲرۍ اکھ، یۄس انسانس منٛز پٲدٕ چھِ گژھان۔ تمہِ شرٕ نِش تہِ چھُ پناہ منٛگُن۔ اور یہ نیکیوں کو ایسے کھا جاتا ہے جیسے سوکھی گھاس، ہاں، یِتھ پٲٹھۍ ہوٚچھ لٔکٕر آسہِ یا گاسہٕ آسہِ، یِتھ پٲٹھۍ تَتھ تُج دِمو، سُہ چھُ گژھان ختم، ایک دم آگ لگ جاتی ہے۔ ایسے جو ہے یہ نیکیوں کو کھا جاتا ہے۔ کون؟ حسد۔ رشک چھُ اَتھ مُقابلہٕ، سُہ چھُ اَصٕل چیٖز۔ اگر اللہ تبارک و تعالیٰ ہن تۄہہِ کانٛہہ چیٖز مِلیو، بہٕ کَرٕ رشک۔ خۄدایہِ أمِس سوٗزُتھ، أمۍ سٕنٛدِ پاسہٕ سوٗزُتھ مےٚ تہِ۔ أمِس سوٗزُتھ، مےٚ تہِ سوزتہٕ۔ خۄدایہِ ہُمِس بنٛدَس سوٗزُتھ ژےٚ، ہُمِس سوٗزُتھ ژےٚ، اے خۄدایہِ مےٚ تہِ سوزتہٕ۔ یہِ گوٚو رشک۔ رشک چھُ اسلامس منٛز جٲیز، مگر حسد چھُنہٕ، حسد چھُ ناجٲیز، بلکہِ اَمہِ سۭتۍ چھِ گژھان سورُے عبادت کۄلہِ۔ اَمے چھِ حسد نِش تہِ چھُ اَسہِ پناہ منٛگُن۔ ومن شر حاسد، اور حسد کرنے والے کے شر سے۔ ومن شر حاسد اذا، اذا معنی جب، اذا حسد، جب وہ حسد کرے، حسد، جب وہ اور حسد کرنے والے کے، جب وہ حسد کرے۔ ٹھیٖک چھا؟ یہِ گٔے دوٚیِم آیت، یہِ گٔے ترٛیٚیِم آیت، یہِ گٔے ژوٗرِم آیت تہٕ پانٛژھ آیت چھِ یَتھ، ہاں؟ آیا پانٛژھ آیت برابر؟ سمجھ آوا پوٗرٕ؟ وۄنۍ پَرٕ بہٕ عربِک، تُہۍ پٔرِو اردو۔ قل کہہ دیجیے، اعوذ برب الفلق۔ صبح کے رب کی۔ صبح کے رب کی۔ میں پناہ میں آتا ہوں، کہہ دیجیے کہ میں پناہ میں آتا ہوں صبح کے رب کی۔ قل اعوذ برب الفلق۔ کہہ دیجیے، میں پناہ میں آتا ہوں صبح کے رب کی۔ من شر ما خلق۔ اور اس کے شر سے۔ اس کے شر سے، ما خلق، جو اس نے پیدا کیا۔ یا یِتھ پٲٹھۍ تہِ ہٮ۪کو شارٹس منٛز ؤنِتھ، من شر، شر سے، ما خلق، جو اس نے پیدا کیا۔ اگر ہم پوٗرٕ کرو محاوری ترجمہٕ، اس کے شر سے جو اس نے پیدا کیا۔ من شر ما خلق۔ اس کے شر سے جو اس نے پیدا کیا۔ ومن شر غاسق اذا وقب۔ اور اندھیرے کے شر سے جب وہ چھا جائے۔ ومن شر غاسق اذا وقب۔ اور اندھیرے کے شر سے جب وہ چھا جائے۔ ومن شر النفاثات فی العقد۔ اور گروہ میں پھونکے مارنے والوں کے شر سے۔ ومن شر حاسد اذا حسد۔ اور حسد کرنے والوں کے شر سے جب وہ حسد کرے۔ یا چھُ واحد ییٚتنَس، ہاں؟ مراد چھُ سارنٕے۔ اور حسد کرنے والے کے شر سے۔ الفاظن پٮ۪ٹھ چھُ غور کرُن۔ حسد کرنے والے کے شر سے جب وہ حسد کرے۔ کتابن منٛز وٕچھِو تُہۍ، تُہۍ کٔرِو یَتھ پٮ۪ٹھ سمجھنُک، فوکس کٔرِو تُہۍ یَتھ بورڈس پٮ۪ٹھ، سمجھنٕچ کوٗشِش۔ بیٚیہِ پٔرِو اَتہِ۔ قل اعوذ برب الفلق۔ میں پناہ میں آتا ہوں۔ میں پناہ میں آتا ہوں صبح کے رب کی۔ من شر ما خلق، اور اس کے شر سے، اور اس کے شر سے۔ جو اس نے پیدا کیا۔ ومن شر غاسق إذا وقب۔ اور اندھیرے کے شر سے جب وہ چھا جائے۔ ومن شر النفاثات في العقد۔ اور گرہوں میں۔ گرہوں میں پھونکے مارنے والے کے شر سے۔ ومن شر حاسد إذا حسد۔ اور حسد کرنے والوں کے حسد جب وہ حسد کرے۔ ماشاء اللہ۔ گوٚو کلیئر یہِ؟ یِتھے پٲٹھۍ چھُ اَسہِ، یِتھے پٲٹھۍ چھِ یَتھ منٛز یِم الفاظ اَسہِ، یِم چھِ یاد تھاوٕنۍ اَسہِ۔ اور ییٚتہِ پٮ۪ٹھ چھُ اَسہِ فوکس کَرُن الفاظن پٮ۪ٹھ، نہ کہِ أسۍ وٕچھو ترجمہٕ، أسۍ وٕچھو باقی چیٖز۔ سُہ گوٚو پوٚتُس۔ گۄڈٕ کَرو أسۍ ییٚتنَس فوکس، کَرو یِمن الفاظن پٮ۪ٹھ، اَسہِ ہیٚچھا ییٚمیُک ترجمہٕ، چھا اَسہِ سمجھ یِوان کِنہٕ کِہیٖنۍ۔ ٹھیٖک چھا؟ اللہ تبارک و تعالیٰ دِیِن اَسہِ سمجھنُک توفیٖق۔ وما علينا إلا البلاغ۔